دوست آسہِ، کانٛہہ آسہِ، تٔمِس چھِنہٕ أسۍ کِراے رَٹان کینٛہہ۔ تۄہہِ چھا وۄنۍ گامٕکۍ پٔژھۍ وَنہِ گٔمٕتۍ؟ اہن حظ، سٲری حظ۔ وۄنۍ حظ چھِ أسۍ ییٚتی آسان، وۄنۍ چھِ یِم اَسہِ وَنہِ۔ یَتھ منٛز چھُ پھٔسِتھ، یَتھ منٛز کیٛاہ کَرو وۄنۍ حظ؟ پھٔسِتھ کیٛازِ چھُو تُہۍ یَتھ منٛز؟ مطلب، وۄنۍ چھِ لُکَن ہٕنٛز خدمت حظ کَران، یہِ چھِ رٔٹمٕژ مٲلۍ ماجہِ حظ۔ گٲڑۍ چھَکھ سۭتی نیران۔ سوارٮ۪ن چھُ پٮ۪وان پرٛارُن۔ تی حظ چھَسَکھ بہٕ تہِ وَنان۔ أزکِس یَتھ ویٖڈیوَس منٛز کَرناوو تُہُنٛد مُلاقات أسۍ تِمَن دۄن بٲے بارنٮ۪ن سۭتۍ، یِمہٕ پوٗرٕ گامہٕ خٲطرٕ کٔدلٕچ کٲم چھِ کَران تہٕ تَمِچ موٚزوٗرۍ کۭژاہ چھِ تِمَن میلان، سُہ تہِ لَگہِ تۄہہِ پَے أزکِس یَتھ خاص تہٕ سپیشل ویٖڈیوَس منٛز۔ السلام علیکم ورحمۃ اللہ۔ وۄمید چھِ کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ وٕنکیٚس چھُس بہٕ یِمنٕے بٲے بارنٮ۪ن منٛز باگ بِہِتھ، یِم زٕ بٲے بارٕنۍ أکِس گامہٕ خٲطرٕ کٔدلٕچ کٲم چھِ کران۔ تہٕ یہِ کہانی چھےٚ اگہاز پورہ گامٕچ۔ اگہاز پورہ چھُ ضلعہٕ پُلوامیُک اکھ سُہ گام یُس ویٚتھِ بٔٹھِس پٮ۪ٹھ بسان چھُ، مگر اَتھ گامَس منٛز روزَن وٲلۍ لُکھ چھِ دۄہ دِہِچ زِندگی گُزر بسر کرنہٕ خٲطرٕ ضروٗری اوٗنٛتۍ پوٗر تران، تہٕ اوٗنٛتۍ پوٗر ترنہٕ خٲطرٕ چھُ یِمن پٮ۪وان نایہِ تارٕچ ضروٗرت، یُس نایہِ تار أزکِس وقتس منٛز یِم زٕ بٲے بارٕنۍ دِتھ یِمن لُکن پننٮ۪ن منزلن پٮ۪ٹھ واتنس منٛز مدد چھِ کران۔ کمنٹسن منٛز ؤنِو ضروٗر یتھ گرس مُتعلق أزکِس وقتس منٛز تہِ یِم کٔدلٕچ کٲم چھِ کران۔ اَسہِ حظ گٔیہِ 35 ؤری حظ۔ اَسہِ حظ ووٚن گام والیو حظ، دوٚپُکھ، "تُہۍ دِیِو تار"، اوسُکھ ووٚنمُت مٲلِس۔ گوٚو یِہوٚے 90 آس پاس۔ اہن حظ، 90 آس پاس۔ تھوٚمُت حظ گام والیوٕے۔ ٹھیٖک۔ تِمو چھُ تَمہِ ساتہٕ حظ دیُتمُت تٔمِس دان ٹیٖنہٕ ٹیٖنہٕ أکۍ أکۍ گرن حظ۔ مان ژٕ، تَنہٕ پٮ۪ٹھ وٕنیُک تام پَتہٕ چھِ یِم، اوسُکھ کوٚرمُت کَکھ ترٛکھ أکِس أکِس گرس لفظ۔ تَمہِ ساتہٕ چھِ ٲسمٕتۍ حظ 35 گرٕ۔ 35 گرو پٮ۪ٹھ ووت یوٗت، مطلب، آز چھِ 110 گرٕ حظ۔ یِم چھِ دِوان کَکھ ترٛکھ حظ دانہِ۔ ییٚمِس نہٕ دانہِ آسہِ، سُہ دِوان ؤری گٔژھِتھ رۄپیَس 1000، 1200، پَکان حظ یِتھَے کٔنۍ۔ تہٕ تۄہہِ برٛونٛہہ ٲسۍ تُہٕنٛدۍ باب صٲب تہٕ بیٚیہِ تُہٕنٛز موج یہِ کٲم اہن حظ، آ، گۄڈٕنٮ۪تھ حظ ٲسۍ تِمَے، مول تہٕ موج حظ ٲسۍ۔ کَتھ ؤرِیَس تانٮ۪تھ؟ 22 منٛز حظ گُزرے موج، 22 منٛز گُزریو مول۔ اگرے مول کھسہِ ہا بَتہٕ کھٮ۪نہِ، موج ٲس یور وَسان۔ موج کھسہِ ہا چاے چیٚنہِ، مول اوس یور وَسان۔ تِمو حظ ٲس تھٲومٕژ کٲشِر پٲٹھۍ یہِ ڈیوٹی ہِش۔ مطلب، مٔنٛزۍ ٲسۍ آسان تِم حظ دۄشوَے ییٚتھی دۄہَس تہِ۔ مان ژٕ، یَتھ نۄمے پانٛژھ ٲٹھ رٮ۪تھ ووت مےٚ وۄنۍ پانہٕ تہِ پَکان یَتھ سۭتۍ، بیٚیہِ پَکان یہِ بیٚنہِ حظ۔ اہن حظ۔ پَکان حظ یِتھَے کٔنۍ۔ بیٚیہِ حظ، یہِ چھُ پَنُن کار۔ اِنسان چھُ وَنان، اگرے مٲلِس ماجہِ ہُنٛد کینٛہہ روزِ، یہِ، سُہ چھُ واریاہ اَصٕل۔ بہٕ چھَس أمِس بَیَس تہِ وَنان، أسۍ ترٛاوو نہٕ یہِ، نہ، أسۍ دِمو یہِ۔ وۄنۍ حظ چھِ آسان وَنٛدٕ کٮ۪ن دۄن رٮ۪تَن سکوٗل شُرٮ۪ن چھُٹی۔ تَتھ منٛز چھِ یہِ بَیہِ گژھان کامہِ۔ تَمہِ پَتہٕ چھِ مارٕچ یِوان، مارچَس منٛز چھِ یہِ پَتہٕ تارَس بیٚہوان بیٚیہِ تہِ۔ وۄنۍ چاہے چَلہِ یا نہ چَلہِ، بہٕ چھَس وَنان، بٲے، سُہ چھُے دیُن۔ عرفی جان، تُہۍ چھِو ماشاء اللہ جوٲنی منٛز، اللہ تعالیٰ تھٲینو سلامت۔ أزکِس وقتَس منٛز ییٚمہِ تہِ ساتہٕ أسۍ وٕچھان چھِنہ، مٲلِس ماجہِ ہُنٛد کار چھِنہٕ شُرۍ پَکناوان کینٛہہ، گال چھےٚ گژھان محسوٗس۔ عموٗماً یہِ أسۍ وٕچھان چھِ کٔشیٖرِ منٛز، تۄہہِ ما کُنہِ ساتہٕ یہِ گژھان محسوٗس؟ نہ حظ، نہ، وۄنۍ کُس دی تار؟ نہ حظ، نہ، بہٕ چھَس وَنان، بٲیِس، اَسہِ وَرٲے گوٚژھ نہٕ یہِ کٕہٕنۍ دیُن، کیٛازِکہِ یہِ چھِ اَسہِ مٲلِس ماجہِ سٕنٛز نِشٲنی، یہِ گژھِ ہر وِزِ اَسہِ روزٕنۍ۔ البتہ اگرے کٔدٕل دِنَس، بہٕ چھَس وَنان، بٲیِس، تیٚلہِ چھِ بیٹر۔ یہِ اَسہِ اوس مول وَنان، دَپان اوس، "یہِ ژھٕنو ترٛٲیِتھ۔" پَتہٕ بیٖٹھ موج حظ ییٚتہِ، ییٚلہِ مٲلِس دود کوٚرُن، پَتہٕ ووٚن ماجہِ، دوٚپُن، "نہ، یہِ ترٛاوو نہٕ أسۍ کِہیٖنۍ، یہِ پَکناوو أسۍ برونٛٹھ کُن حظ۔" مطلب، چھِ تِہُنٛدُے وۄنۍ یہِ، ییٚتھٮ۪ن پٮ۪وان یَتھ اورٕ یورٕ کَرُن۔ یَتھ چھُ پوٗرٕ گامَس مرگُزار، سُہ چھُ اَپٲرمہِ سُہ چھُ اَپٲرمہِ سایڈٕ حظ۔ اہن حظ۔ سُہ حظ چھُ ہُتہِ ہُتھٮ۪ن حظ، ییٚتٮ۪ن نہٕ ڈنٛگہٕ چھِ دِتھ۔ گامَس منٛز دُکان وُکان؟ اہن حظ، اَتہِ چھِ ترٛےٚ دُکان حظ۔ مگر أتھۍ پٮ۪ٹھ وٕچھ اَسہِ، یَتھ منٛز یِم تہِ سوارِ کھسان چھِ، تِمن ٲسۍ گرٕ گرٛہستی یِم چیٖز، ٹھوٗل، باقٕے، تِم چھِ یَپارے تاران اوٗنٛتۍ پوٗر۔ اَتھ کُس گام چھُ بیٚکہِ طرفہٕ؟ بیٚکہِ طرفہٕ حظ اوٗنٛتۍ پوٗر۔ اہن حظ۔ یِم چھِنہٕ تیٚلہِ تہِ حظ، اگرے یہِ چھِنہ پرٛانٮ۪ن ہٕنٛز کَتھ دَپان، اگرے گرِ تَل سۄنہٕ سُنٛد تہِ آسہِ، اَنُن نہٕ کینٛہہ۔ یِم چھِ اَنان حظ بازرٕ منٛزٕے۔ اہن حظ۔ اَتہِ چھِنہٕ اَنان۔ مطلب، اَتہِ گٔے یِمَے سِگریٹ وِگریٹ، کِریان وِریان، باقٕے نہٕ کِہیٖنۍ۔ زیادٕ حظ چھِ آسان تِمنٕے دۄہَن رَش، یِمَن دۄہَن بوٚڑ دۄہ آسہِ، بیٚیہِ جُمعہ وُمعہ، بیٚیہِ ییٚلہِ کانٛہہ مَرِ، تیٚلہِ چھِ آسان رَش، نَتہٕ چھِ آسان ییٚمہِ آیہِ تۄہہِ اوترٕ پٮ۪ٹھ وٕچھوٕ، تَران چھِ یِمَے پانٛژھ پانٛژھ، شےٚ شےٚ، زٕ زٕ، ترٛےٚ ترٛےٚ۔ اہن حظ۔ یِتھَے کٔنۍ تَران۔ وۄنۍ تُہۍ چھِو دۄیو طریٖقو یہِ ناو چلاوان، بِلال صٲب۔ اَکھ گوٚو یہِ پھیوٗ یُس تۄہہِ اَتھَس کٮ۪تھ چھُ۔ تہٕ پھیوٗوٕے چھُو اَتھ وَنان؟ اَتھ وَنان حظ کھوٗر أسۍ۔ کھوٗر۔ تہٕ بیٚیہِ چھِ اَتھ تار اَپارِ یَپور ترٛٲوِتھ۔ یہِ حظ چھِ، اگرے أسۍ کھڑا بیٚہمو، ییٚتہِ چھِ تھکان کھڑا بِہِتھ۔ اہن حظ۔ وۄنۍ چھِ یہِ، یُس، مان ژٕ، اَن ٹرین تہِ آسہِ، ٹرین تہِ آسہِ، تٔمِس چھِ ہاوان أسۍ کِتھ کٔنۍ لَم۔ اہن حظ۔ سُہ چھُ لَمان تہٕ اَمہِ سۭتۍ چھِ گژھان جلدی، ییٚمہِ سۭتۍ چھِ لگان تھوڑا ٹایم پَہَم۔ اگرے ییٚمہِ سۭتۍ 5 مِنَٹ لَگن، ہُمہِ سۭتۍ لَگن 2 مِنَٹ تہِ۔ پٔژھِس کیٛاہ چھُ پٮ۪وان دیُن؟ پٔژھِس چھُنہٕ پٮ۪وان دیُن کِہیٖنۍ، یُس وۄنۍ دِیہِ سُہ دِوان پانَے حظ۔ ییٚکیٛاہ وُنۍ تہِ وٕچھوٕ تۄہہِ، یا أمِس ٲسۍ پانٛژھ تار آمٕتۍ، أمۍ دِژ رۄپیہِ 50 پنٛنہِ ژھۄپہٕ کٔرِتھ۔ یہِ چاہے 10 دۄہہِ توٚر، 15 دۄہہِ توٚر، أمۍ دِژ پنٛنہِ 50 ژھۄپہٕ کٔرِتھ۔ یہِ اوس توٚرمُت، أمۍ ٲسۍ پانٛژھ تار نِمٕتۍ۔ أمۍ ٲسۍ پانٛژھ تار تٔرمٕتۍ اورٕ یورٕ پانَے۔ تۄہہِ چھا وۄنۍ گامٕکۍ پٔژھۍ وَنہِ گٔمٕتۍ؟ اہن حظ، سٲری۔ وۄنۍ حظ چھِ أسۍ ییٚتی آسان، وۄنۍ چھِ یِم أسۍ وَنہِ۔ وۄنۍ ما چھِ سارنٕے آسان لیکھِتھ بٕتھِس پٮ۪ٹھ، یہِ چھُ ہُمِس پوٚژھ، یہِ چھُ ییٚمِس پوٚژھ۔ اہن حظ۔ زانوکھ تِمن کِہیٖنۍ۔ اہن حظ۔ مطلب، یُس دِیہِ، سُہ دِیہِ تیٚلہِ پانَے، نَتہٕ نہٕ منٛگان کٲنٛسے۔ تۄہہِ چھا چلان گرُک لوہ لنگر یا یُس تۄہہِ حِساب کِتاب چھُو تیوٗت نہٕ حظ کینٛہہ تہٕ وۄنۍ یہِ چھُ یِہوٚے یوٗت۔ سٲری لُکھ چھا یپٲری تران کِنہٕ اَتھ چھُ کُنہِ اَندٕ کٔدٕل ؤدٕل تہِ؟ کٔدٕل حظ چھُس، اوس فور لاین ہُنٛد کٔدٕل، تَتھ چھِ شاخ ژٔٹِتھ۔ وۄنۍ حظ چھِ یَتھ کٔدٕل بیٚیہِ گژھان حظ تَپٲری، سُہ چھُ پنٛدگاہ پورِ پُلوٲمۍ کٔدٕل حظ گژھان تَپٲری۔ کٔدٕل حظ چھُ دۄشوَے دوٗرٕے۔ میٲنۍ میسیج حظ چھِ یہِ تِمن لُکن کہِ چاہے اَسہِ مول چھِ، موج چھِ، یہِ تِم کران چھِ، تہِ گٔژھ تِہِنٛدۍ شُرۍ تہِ کرٕنۍ۔ یَتھ منٛز تِہُنٛد مول موج چھُ خۄش، تی پَزِ باقین شُرٮ۪ن تہِ کرُن۔ کیازکہِ یہِ چھَنہٕ گال وال کینٛہہ۔ ٲخٕر چھِ سارنٕے اِنسانَن آسان میٚژِ تَل وَسُن۔ یہِ کیٛاہ گال چھِ، کینٛہہ کار کَرُن۔ کُنہِ چھِ باقین چیٖزَن چھِ مَندَچھ، یَتھ پنٛنِس کارَس چھَنہٕ مَندَچھ وَندَچھ کینٛہہ۔ مےٚ چھِ مول موج اوس مےٚ یہِ تار دِوان، بہٕ چھَس وَنان پنٛنٮ۪ن بایَن تہِ، تُہۍ تہِ دِیِو یہِ تار، کیازکہِ مٲلِس ماجہِ ہِنٛز نِشٲنی چھےٚ روزان۔ یہِ کہانی تۄہہِ تانٮ۪تھ واتناونُک چھُ یہِ غرض زِ وٕنکیٚس تہِ چھِ کٔشیٖرِ ہٕنٛدٮ۪ن کینٛژن علاقن منٛز تِژھٕ کہانی یِم نہٕ تۄہہِ تانٮ۪تھ واژمَژٕ چھِ کینٛہہ۔ مُنیٖر سپیٖکس فیس بُک پیج تہٕ مِسٹر کٲشُر یوٗٹیوٗب چینل چھِ یِہے کٲم کرنٕچ کوٗشِش کران، تۄہہِ تِژھٕ کہانی وننٕچ یِم تۄہہِ وٕنہِ بوزنَے یا وٕچھنَے آسن۔ یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ لُکن تام واتناونس منٛز کٔرِو اَسہِ مدد، اَتھ پٮ۪ٹھ لایک، کمنٹ تہٕ شیئر کٔرِتھ۔ أزکِس ویٖڈیوَس منٛز گوٚو بس یُتُے، بِہِو اللہ تعالیٰ ہَس حوالہٕ۔